Hello everyone, आज मैं फिर से एक नई वीडियो के साथ आया हूँ। तो चलो देखते हैं वीडियो, बहुत ही ज़्यादा फनी वीडियो है कश्मीरी। शासन प्रशासन की इज्जत करते हैं, इसलिए डिस्क्लेमर दे रहे हैं। निवेदन करना चाहूंगा, कोई चैनल न बदले। इस शो के सभी पात्र और घटनाएं काल्पनिक बिल्कुल नहीं है। अगर किसी वस्तु, व्यक्ति या घटना से कोई संबंध निकलता है तो याद रखना, चाचा विधायक हैं हमारे। इस शो को देखकर सिर्फ मुस्कुराइए, क्योंकि हमारा उद्देश्य किसी की भावनाओं को ठेस पहुंचाना नहीं है। लेकिन अगर फिर भी किसी की भावना को ठेस पहुंचती है तो आओ कभी हवेली पर। دوٚپمے۔ أسۍ نہ حظ چھِ، أسۍ چھِنہٕ بادشاہ وادشاہ کینٛہہ، أسۍ وَنو سوالَس جواب، أسۍ چھِنہٕ کینٛہہ۔ مےٚ نَے ووٚنُے سُہ سوال۔ ہیلو۔ دوٚپمے، دَپان ہے بَبَن اگر مۄٹھ دِمو، تَمہِ سۭتۍ چھُ کھسان سیٚکس، سُہ چھا پوٚز؟ او، خبر مےٚ نَے پَیی کیٛاہ، نہ چھُ مےٚ پَیی، نہٕ مےٚ پوٚرمُتُے تَمہِ دۄہ، بہٕ ٲسٕس نہٕ سکوٗلٕے۔ زَنان مٔہنیوٗ چھَکھ ژٕ، ژےٚ آسی نہٕ پَے، اَمِچ ایٚکٕسپیٖریَنٕس آسی نہٕ۔ أمِس اَکھ سکوٗل ٲسٕس نہٕ تَمہِ دۄہ۔ اَدٕ کَمہِ سۭتۍ چھُ کھسان؟ مطلب، فایدَن سۭتۍ ہا کِنہٕ مےٚ چھَنہٕ پَے کینٛہہ، مےٚ چھَنہٕ پَے کینٛہہ، مےٚ چھَنہٕ پَے کینٛہہ۔ کِنہٕ نالہٕ مٔتۍ سۭتۍ؟ مےٚ نہ چھِ پَیی، مجھے پتا نہیں ہے، یہ بات جھوٹ ہے۔ دوٚپمَس، سیٖنہٕ چھُ یا کِنہٕ پھمبہٕ پھوٚتُے؟ وَلہٕ کَرو أسۍ تیٚلہِ نالہٕ موٚتُے۔ زنٛگہٕ چھِ یا کِنہٕ یٔڈ ماوٕے؟ وَلہٕ کَرو أسۍ تیٚلہِ گرٛٮ۪و گرٛٮ۪وٕے۔ بوٗزتھا؟ تَس سُہ چھُ خبر کَمہِ پیٖڑِ ہُنٛد، وقتہٕ پیٖڑِ ہُنٛد۔ دوٚپمَس، پٮ۪ٹھٕ گژھ اُکنُے۔ تہٕ بیٚیہِ بٕڈِ بَب تہِ پَتھ۔ بوٗزتھا؟ پٮ۪ٹھٕ گژھ اُکنُے، تَلہٕ وَل یُکنُے۔ بوٗزتھا؟ یہِ اوس ژھوٚٹ اَکھ، تٔمِس ٲس لۄکٹُے پَہمَتھ۔ سُہ اوس ییٚلہِ منٛزٕ اوس ترٛاوان، پَتہٕ اوس دَپان، "بہٕ کَرٕ ہا وۄنۍ کِس۔" سُہ اوس یِوان، بوز۔ سُہ اوس کِس ییٚتہِ اوس کَران، تٔمِس ییٚتہِ ٲس زَنان مۄہنیو اَکھ۔ ہے، گۄڈٕ بوز یورٕ۔ یہِ گۄڈٕ بوز، یہِ گۄڈٕ بوز میون۔ ییٚتہِ ٲس زَنان مۄہنیو اَکھ۔ تٔمِس اوس خاوُنٛد ژھوٚٹ، کیٛاہ اوس؟ زَنان ٲسٕس تھٔز۔ دَپان، ییٚلہِ سُہ ترٛاوان اوس تٔمِس ہۄتھ منٛز، سۄ ٲس دَپان، "وۄنۍ کَرَس مٔنٛگۍ۔" کیٛاہ کَرَس؟ کَتھ منٛز؟ مٔنٛگۍ۔ گوٗرِس منٛز ییٚلہِ ترٛاوِہَس نا، دَپان اوس، "وۄنۍ کَرَس مٔنٛگۍ۔" ہُہ اوس گژھان نیٖرِتھ، ہۄ دوٚپ مےٚ، "تۄہہِ تَلایہِ ہیوٚک تہٕ وۄنۍ یی پٮ۪ٹھٕ۔" نہ، دوٚپ مےٚ، گوٗرِس منٛز کیٛاہ ترٛاوِہَس؟ وۄنۍ مےٚ چھا پَے کیٛاہ ترٛاوِہَس، مِلہِ وٲر۔ بوٗزتھٕے؟ بوٗز، یہِ تہٕ مےٚ گژھِ، مےٚ گوٚو راتھ تہِ لڑکاے اَسان آسان سوٚترِ۔ ژےٚ میون ڈایلاگ بوٗزتھٕے؟ کیٛاہ؟ دوٚپمَس، بہٕ ہاے کَرٕ ہا ژےٚ وۄنۍ، مگر مےٚ چھُ ژھوٚٹ پَہمَتھ۔ دوٚپمَس، اَدٕ کینٛہہ چھُنہٕ پَرواے۔ دوٚپمَس، ژھوٚٹ مہٕ زان، ژھوٚٹ مہٕ زان، یی چھے تیٖژاہن۔ بوٗزتھا؟ دوٚپمَس، کِہیٖنۍ نَے زانٮ۪کھ، کِہیٖنۍ نَے زانٮ۪کھ، تُلہٕ کُل زانٮ۪کھ مُلہٕ مٲنۍ سان۔ کیٛاہ ہو؟ وَلہ۔ یہِ یَتھ عقلہِ ناگ، بہٕ دَپان، ژےٚ کَتہِ چھُے یوٗتاہ یاد؟ ہے، ژٕ چھَکھ مےٚ چھےٚ ڈگری کٔرمٕژ۔ ژٕ چھَکھ مٲرِ اَمراز، ہُتہِ چھَکھ دَپان، بہٕ ٲسٕس نہ اَمہِ دۄہ سکوٗلٕے۔ دوٚپمَے، مےٚ چھِ ڈگری کٔرمٕژ اَتھ منٛز۔ ژےٚ چھَتھ قٲلیٖن کٲم کٔرمٕژ اَتھ منٛز۔ آسٮ۪تھ بَناونومُت اَتھ رَبَڑ۔ ہُمِس ہَے پنٛنِس اَتھِ، مےٚ کَتہِ دوٚپ باقٕے؟ نٔے؟ آ، شُرۍ ٲٹھ کٔرِن بَس۔ ٲٹھ ہے؟ بیٚیہِ چھے نہٕ نارٕے ہَمَن وٕنہِ، نہ؟ بیٚیہِ نہٕ وٕنہِ نارٕے ہَمَن۔ وَلہ۔ یہِ چھا نار گژھان کَہہِ بَجہِ زہر کالچَن کِنہٕ ژیٖری پَہمَتھ؟ یہِ چھُ گژھان دۄہلہِ تہِ تہٕ راتھ کیُتھ تہِ۔ اَے دۄہلہِ کَتہِ چھُ تۄہہِ؟ دۄہلہِ چھےٚ ژےٚ زانٛہہ کٔرمٕژ پنٛنِس خانٛدارَس سۭتۍ، پوٚز ؤنۍ؟